آز یوٚتَن خٲطرٕ شُکریہ۔ بہٕ چھَس وَنُن یَژھان زِ ڈیو تہٕ بہٕ چھَس تُہٕنٛدِ خٲطرٕ دُعا کران، سانٮ۪ن دوستَن تہٕ مدد کرن والٮ۪ن۔ باضٲبطہٕ پٲٹھۍ یِتھ منسٹری چھِ دُعا کران، مگر پرٛٮ۪تھ ؤری چھِ أسۍ اَکہِ خاص دۄہ سون پوٗرٕ ٹیٖم یُس تہِ ییٚتٮ۪ن آسہِ تَتٮ۪ن ٹھیٖک کرنہٕ خٲطرٕ دُعا کران۔ بہٕ تہِ کرٕ پروگرامَس منٛز تُہٕنٛدِ خٲطرٕ دُعا، مگر گۄڈٕ ہاوٕ بہٕ تۄہہِ ویبہٕ دٔسۍ سپُدمُت اکھ پروگرام تعلقاتن منٛز سُہ درس مُتعلق، یُس زن پرٛٮ۪تھ حساب ساروی کھۄتہٕ نفیٖس چھُ۔ پٔزۍ پٲٹھۍ باسیو تۄہہِ نصیٖب پروگرام سُہ، ؤلِو وٕچھو، تتھ کُن دِمو اکھ نظر۔ ساری مُقدس کِتاب چھِ تعلقاتن مُتعلق۔ خٲر، یہِ چھِ زانان زِ سُہ چھُ میون اکھ پسندیٖدٕ لفظ تہٕ وۄمید چھم زِ میون ہُن تہِ آسہِ۔ متی 23۔ تِم ٲسۍ عیسیٰ ہس پرٛژھان زِ ساروی کھۄتہٕ گۄڈٕنیُک حُکُم کیٛاہ اوس؟ ساروی کھۄتہٕ اول حُکُم، ژٕ کرکھ پننِس جسمہٕ، منہٕ، طاقت سۭتۍ خۄدایہِ سۭتۍ محبت۔ دوٚیِم فرمان تہِ چھُ یُتھ تہٕ اتھ برابر، کتھ ژٕ پننہِ نِش ہمسایس سۭتۍ تہِ تیوٗت محبت یوٗت ژٕ پانس سۭتۍ کرکھ۔ تہٕ کینٛہہ ؤری پتہٕ گوٚو مےٚ یہِ احساس زِ مُقدس کِتابس منٛز چھُ تعلقاتن مُتعلق لیٖکھِتھ، خۄدایہِ سٕنٛدۍ سانٮ۪ن تعلقاتن مُتعلق، مول اولاد تہٕ ذاتِ پاک، تہٕ تتھ منٛز یکُت دوٚیمٮ۪ن سۭتۍ، سارنٕے سۭتۍ تعلقاتن مُتعلق۔ مگر بہٕ چھَس سونٛچان زِ زیادٕ تر چھُ لوٗکن مٔشِتھ گژھان زِ مُقدس کِتاب چھِ اَسہِ پٲنۍ پانے سۭتۍ تعلقاتن مُتعلق اَسہِ ہیٚچھناوان۔ کۭتیاہ ؤری پتہٕ لوٚگ مےٚ اَمیُک پتہ تہٕ مےٚ چھُ اَمیُک پۄختہٕ یقیٖن تہٕ دوٚیمٮ۪ن سۭتۍ برابری نہ آسنُک تہٕ بوٚڑ بارٕ وجہ چھُ یہِ زِ أسۍ چھِ پٲنۍ پانس أنٛدری لڑان آسان۔ یوٚدوَے تۄہہِ پانس سۭتۍ برابری آسہِ نہٕ، تۄہہِ آسہِ نہٕ پنُن پان پسنٛد تہٕ تُہۍ کِتھ پٲٹھۍ یی اَسہِ سۭتۍ برابری؟ شروٗعات خٲطرٕ چھِ اکھ اہم جاے۔ زانان چھِو، میانہِ خیال پزِ اَسہِ اکھ کتھ سمجھٕنۍ، کانٛہہ تہِ کتھ زیٹھراوٕنۍ برونٛہہ پزِ اَسہِ پوٗرٕ پٲٹھۍ ہٮ۪س روزُن۔ زانان چھِو، أسۍ چھِ یِتھٮ۪ن چیٖزن بدلاوان ییٚمیُک اثر برونٛہہ کُن پٔکِتھ چھُنہٕ کِہیٖنۍ اَسہِ پٮ۪ٹھ پٮ۪نہٕ وول۔ تہٕ وۄنۍ چھُ باسان زِ لۄکچارچہِ حرکژ ٲس کران، کِتھ پٲٹھۍ ٲسٕس لۄکچٮ۪ن لۄکچٮ۪ن کتھن زیٹھراوان، تہٕ وۄنۍ چھَس نہٕ بہٕ یہِ کران۔ تہٕ تعلقاتن منٛز تہِ چھُ سکوٗن ہیوٗ آمُت مےٚ ہمیشہٕ۔ پٔزۍ پٲٹھۍ وۄنۍ چھُ مےٚ باسان، مےٚ چھُ تعلقاتن منٛز سکوٗن آمُت۔ بہٕ چھَس وَنان، تہٕ خۄداے یِم لۄکٕٹۍ لۄکٕٹۍ نۄقطہٕ اَسہِ ہیٚچھناوان، کِتھ پٲٹھۍ چھِ یِم سٲنۍ تعلقات بدلاوان؟ پٔزۍ پٲٹھۍ، کِتھ پٲٹھۍ چھِ بدلاوان؟ تہٕ خٲر، سوال چھُ تیار۔ تِمن دِمو یہِ جواب۔ تہٕ کرو شروٗع۔ یہِ گۄڈٕنیُک سوال چھُ سیوزن سُنٛد، کراولی، لوزیانا پٮ۪ٹھٕ۔ پرٛژھان چھِ زِ سُہ رِشتہٕ کِتھ پٲٹھۍ چھُ یہِ درست کرُن، ییٚتٮ۪ن دوٚیِم پارٹی چھَنہٕ غلطی مانان؟ بہٕ کِتھ پٲٹھۍ کرٕ دوٚیمِس معاف یُس نہٕ مانان چھُ زِ بہٕ چھَس چھۄکہٕ لد تہٕ زخمی؟ خٲر، یوٚدوَے أسۍ کٲنٛسہِ بخشان چھِ، أسۍ نہٕ تس معاف کران، بلکہِ یہِ چھِ أسۍ پننہِ خٲطرٕ کران۔ میانہِ کِنۍ چھُ یہِ اکھ بوٚڑ سبق، یہِ چھُ اَسہِ ہیٚچھُن۔ دراصل چھِ برونٛٹھ سۄتھ کالہِ میٲنۍ نٔو کِتاب یِنہٕ واجیٚنۍ، یَتھ ناو چھُ پانس پٮ۪ٹھ کٔرِو مہربٲنی تہٕ دِیِو معٲفی۔ شاید چھِ أسۍ ؤری وادو پٮ۪ٹھٕ سونٛچان، کیٛاہ زِ دِمہٕ یہِ معٲفی؟ ژٕ چھُکھ نہٕ اَتھ لایق، ژٕ چھُکھ نہٕ یہِ مانان تہِ زِ غلطی چھَتھ کٔرمٕژ، مگر معٲفی چھِ دراصل میانہِ خٲطرٕ۔ یہِ چھِ خۄدایَس میٲنۍ تعلقاتن خٲطرٕ، میانہِ دِلہٕ خٲطرٕ سکوٗن۔ تعلقات سُدھارنُک یوٚتام کَتھ چھِ، مطلب چھُ ظٲہِر زِ زٕ اِنسان چھِ تعلقات ٹھیٖک یَژھان کَرٕنۍ، مطلب اَکوے چھُ یَژھان تعلقات ٹھیٖک کَرُن تہٕ دوٚیمِس چھَنہٕ اَمِچ کانٛہہ فِکِر، تہٕ تیٚلہِ چھُ سُدھار کَرُن مُشکِل۔ مگر تیٚلہِ چھُ کُنہِ ساتہٕ پَنٕنہِ حِصٕچ کٲم کَرٕنۍ، چاہے سۄ سٮ۪ٹھٕے وقتہٕ پَتہٕ تہِ کیٛازِ آسہِ سَپدِنہٕ، تَمیُک صحیح ردِ عمل پٔزۍ پٲٹھۍ سٮ۪ٹھاہ سٮ۪ٹھاہ وقتہٕ پَتہٕ، تہٕ پَتہ چھُ سورُے کینٛہہ چھُ بَنان۔ تہٕ تَمی سۭتۍ چھُ سورُے کینٛہہ سَپدان۔ خٲر، میٛانہِ خٲطرٕ اوس نہٕ یہِ ہیٚچھُن ضروٗری زِ صحیح ردِ عمل خٲطرٕ ٲسٕس نہٕ بہٕ صحیح کٲم پرٛٮ۪تھ ساتہٕ کران۔ یہِ صحیح چھُ، تہِ چھُ صحیح کران، کیٛازِکہِ مےٚ چھُ خۄداے سُنٛد لول تہٕ خۄداے چھُ یَژھان۔ غلطیو 6 منٛز چھِ وَنان مُقدس کِتاب، یوٚدوَے أسۍ کامہِ منٛز ڈیٚجر ترٛاوو نہٕ تہٕ صحیح وقتس پٮ۪ٹھ لونو فصل۔ تہٕ یہِ سورُے چھُ اِنسان سٕنٛزِ پۄختگی مُتعلق۔ تہٕ بہٕ چھَس پرٛٮ۪تھ ساتہٕ یہِ وَنان، تہٕ یَژھ پرٛٮ۪تھ وَنُن چھُ زِ زیادٕ پۄختہٕ شخص چھُ گۄڈٕ معٲفی منٛگان۔ یِم چھِ تِم لوٗکھ آسان، یِمن یہِ پرواے چھُنہٕ کہِ کُس چھُ غلط تہٕ کُس چھُ صحیح، تِمن چھُ گۄڈٕ سکوٗنٕچ ضروٗرت۔ بہٕ چھَس نہٕ یہِ مشورٕ دِوان زِ دوٚیمٮ۪ن ہٕنٛزِ مرضی خٲطرٕ چھُ اَسہِ تِمن برونٛہہ کنہِ سجدٕ دیُن۔ نہ، تہِ چھَنہٕ کَتھ۔ کُنہِ ساتہٕ چھُ غلطی برونٛہہ کنہِ تہِ پٮ۪وان کھڑا روزُن، مگر اَسہِ پَزِ پننہِ لڑٲیہِ ہُنٛد چارٕ کرُن تہٕ سمجھُن زِ تَس کَتھ یِتھ پٲٹھۍ تناو تُلُن چھا ٹھیٖک کہِ سُہ چھُ غلط۔ پٔزۍ پٲٹھۍ پَزِ اَسہِ سونٛچُن۔ خٲر، یہِ سوال چھُ ییٚمہِ طریٖقہٕ کۄنکیٹ پٮ۪ٹھٕ کیتھلیٖن چھُ سوٗزمُت۔ سۄ چھِ پرٛژھان، تہٕ میٲنِس خاندارس سٕنٛدِ ڈرگس عادت کِنۍ چھَس بہٕ تس طلاق دیُن یژھان۔ کینٛژس کالس سپُد تس سُدھار۔ میٲنۍ 16 ؤرشہِ کورِ چھَنہٕ تسٕنٛز بالکل کانٛہہ ماے۔ چوٗنٛکہِ کورِ تہٕ مٲلِس چھُ رِشتہٕ تہِ اہم، بہٕ چھَس یِمن دۄشوٕنی ہُنٛد رِشتہٕ سُدھارُن یژھان۔ کِتھ کٔنۍ؟ کِتھ پٲٹھۍ ہٮ۪کہٕ بہٕ سُدھٲرِتھ یِم؟ خٲر، میانہِ راے چھِ اتھ معاملس منٛز یہِ زِ أکِس ماجہِ یا مٲلِس پزِ دوٚیمِس شخصس مُتعلق کتھ کرنہٕ وِزِ احتیاط کرُن۔ مثلاً، أمِس ماجہِ پزِ أمِس مٲلۍ سٕنٛز کَتھ سٮ۪ٹھاہ احتیاط سان کَرٕنۍ۔ ظٲہِر چھُ زِ کوٗر چھِ ناراض شاید۔ ناراض آسنُک ہیٚکہِ سٮ۪ٹھاہ وجوہات تہِ ٲسِتھ۔ معاف کرنٕچ اہمیت سمجھُن تہٕ ؤنِو زِ فقط چھُ خۄدایی یوت اِنسان بدلٲوِتھ ہٮ۪کان۔ یہِ تہِ سمجھاوُن زِ تٔمۍ چھُ تس سٮ۪ٹھاہ تکلیف دیُتمُت، پٔزۍ پٲٹھۍ، مگر سُہ پانہٕ تہِ چھُ ضروٗرت کھۄتہٕ زیادٕ پریشان، یوٚتام رِشتن ہُنٛد سوال چھُ۔ أسۍ ہٮ۪کوکھ نہٕ لوٗکھ بدلٲوِتھ تہٕ نہ چھُ اَسہِ تِہنٛدِ باپتھ جواب دہ آسنٕچ ضروٗرت۔ سون جواب آسہِ پرٛٮ۪تھ ساتہٕ آسہِ لول۔ یہِ چھَنہٕ کَتھ زِ لوٗکھ کیٛاہ کَرَن تۄہہِ تَتھ منٛز تہٕ روزَن پرٛٮ۪تھ ساتہٕ تکلیف واتناوان، مگر یوٚدوَے کانٛہہ مول آسہِ رِشتہٕ بناوُن یَژھان تہٕ تیٚلہِ چھُنہٕ کورِ ہٕنٛدِ باپتھ اَتھ برابر کِہیٖنۍ تہِ۔ شاید یِہوٚے اکھ وۄمید چھِ زِ سُہ یی جان عیسیٰ ہَس نِش۔ میٲنۍ تعلقات تن سپدن یہِ میٲنِس مٲلِس سۭتۍ۔ زانان چھِو، میون استحصال کرن پتہٕ 40 ؤرین تام چھُنہٕ تٔمۍ زانٛہہ تہِ ووٚنمُت، پٔزۍ پٲٹھۍ تٔمۍ چھُنہٕ زانٛہہ تہِ ووٚنمُت 40 ؤرین تام استحصال کرنہٕ پتہٕ میون کہِ پٔزۍ پٲٹھۍ معٲفی دیٖزٮ۪م۔ تٔمۍ ووٚن نہٕ زانٛہہ تہِ یہِ کتھ کہِ ژٕ دِ مےٚ معٲفی۔ تٔمۍ ووٚن نہٕ مےٚ، بہٕ چھُس غلط، مےٚ چھُ غلط کوٚرمُت۔ پٔزۍ پٲٹھۍ تٔمۍ ووٚن زانٛہہ، مےٚ چھُنہٕ غلط کوٚرمُت۔ خۄداے سٕنٛز مرضی کارگن سپدن خٲطرٕ روٗد تُہُنٛد انتظار سٮ۪ٹھاہ کامیاب۔ تہٕ اَسہِ ورتوو تس سۭتۍ لول تہٕ بُجرس منٛز کوٚر تس مدتہٕ خٲطرٕ انتظام۔ جذبٲتی طور ٲس نہٕ مےٚ تس سۭتۍ کانٛہہ دلچسپی، مگر بہٕ ٲسٕس زانان زِ خۄدا چھُ مےٚ کینٛہہ ونان۔ تہٕ تٔمی کِنۍ لٔگۍ مےٚ یہِ کرنس کینٛہہ ؤری، دۄہ نہٕ بلکہِ ؤری۔ تہٕ میون یُس اوس تس رحم کٔرِتھ، سُہ گوٚو بپتائز۔ تہٕ تمہِ پتہٕ وٕچھ مےٚ تس منٛز دۄن ترٛٮ۪ن ؤرین منٛز کٲفی بدلاو سٮ۪ٹھاہ۔ آ، یہِ گوٚو تیُتھُے کہِ بہٕ چھَس پننہِ وَتہِ پَکان تہٕ خۄداے۔ بہٕ وَنہٕ یہِ دُبارٕ، کیٛازِکہِ شاید یژھن نہٕ لوٗکھ یہِ بوزُن۔ یوٚدوَے تۄہہِ پۄختہٕ مسیح چھُو بَنُن، تیٚلہِ پیٚیہِ گۄڈٕنیُک قدم تُلُن تہٕ وقتہٕ برٛونٛہہ چھُ صحیح کَرُن، یُتھ زَن صحیح نتیٖجہٕ نیرِ۔ یہِ زَن صحیح آسہِ تہِ پَزِ کَرُن، کیٛازِکہِ تَتھ منٛز چھِ خۄداے سٕنٛز خوشی تہٕ خۄداے چھُ نتیٖجہٕ وٕچھنہٕ وول۔ پٔزۍ پٲٹھۍ چھُ سُہ نتیٖجہٕ وٕچھان خۄداے، تُہۍ کٔرِو صحیح۔ پٔزۍ پٲٹھۍ چھُ خۄداے یہِ سورُے وٕچھان آسان۔ ٹھیٖک چھُ، بیٛاکھ اکھ سوال کیرلِن ہُنٛد چھُ، سۄ چھِ پرٛژھان، بھروسہٕ پھٕٹرٲوِتھ تہٕ اَپزِ دٔسۍ کِتھ پٲٹھۍ ہٮ۪کو أسۍ برٛونٛہہ پٔکِتھ، کِتھ کٔنۍ پَکو؟ یہِ چھُ ظٲہِر زِ یہِ حالات چھِ مُشکِل، خۄداے سُنٛد علاوٕ کَس چھُ مُمکِن؟ مےٚ چھُنہٕ معلوٗم، زانان چھِو، مردن دٔسۍ روٗزٕس بہٕ زِندگی منٛز سٮ۪ٹھاہ پریشان۔ میون مول، میون گۄڈٕنیُک خانٛدر، الگ لوٗکھ، بھروسہٕ پھُٹُن، اِنکار کَرُن، بیٛاکھ زانان، یِژھ کَتھٕ۔ خٲر، ییٚلہِ مےٚ ڈیوِس سۭتۍ خانٛدر کوٚر، تیٚلہِ اوس نہٕ سُہ مسلہٕ۔ بہٕ ٲسٕس پنٕنۍ ناراضگی ظٲہِر کران۔ مےٚ چھُ یاد، مےٚ ووٚن دۄہ اَکہِ خۄدایَس، دُعا وقتہٕ، کیٛازِکہِ چھُ یہِ یِوان وننہٕ، تَس پٮ۪ٹھ بھروسہٕ کرنہٕ باپتھ۔ بہٕ چھَس مردو پریشان کٔرمٕژ سٮ۪ٹھاہ، تَس پٮ۪ٹھ کِتھ پٲٹھۍ کرٕ بھروسہٕ؟ تہٕ مےٚ چھُ یاد، خۄدایَن بیٚہنٲو یہِ کَتھ میٲنِس دِلَس منٛز۔ بہٕ چھُس نہٕ تَس وَنان بھروسہٕ کرنہٕ باپتھ، مےٚ پٮ۪ٹھ بھروسہٕ تھاونہٕ خٲطرٕ چھُ وَنان۔ بہٕ چھَس نہٕ تَس زنانہِ یہِ وعدٕ تہِ ہٮ۪کان کٔرِتھ زِ سۄ کیٛاہ گژھِ پریشان۔ کانٛہہ تہِ ہیٚکہِ نہٕ تیُتھ وعدٕ کٔرِتھ، کیٛازِکہِ لوٗکھ چھِ لوٗکھ تہٕ تِمن منٛز چھِ سٮ۪ٹھاہ کٔمی تہٕ غلطی آسان، تہٕ سۄ چھِ تَس بیٛاکھ موقعہٕ دیُن یژھان۔ یوٚدوَے سُہ اکھ موقعہٕ چھُ یژھان تہٕ تَس چھُ بھروسہٕ زِ تہِ پَزِ تہِ تَس کَرُن، یُس میٲنۍ کِنۍ ٹھیٖک تہٕ طریٖقہٕ چھُ، تہٕ اگر سُہ یہِ کرنہٕ خٲطرٕ تیار چھُ، تیٚلہِ پَزِ تَس پٮ۪ٹھ غور کَرُن۔ خٲر، زانان چھِو، پریشٲنی ہیٚکہِ بیٚیہِ یِتھ، مگر یوٚدوَے یہِ سپُد تہٕ خۄداے کَرِ مےٚ ضروٗر ٹھیٖک۔ بہٕ وَنو بیٚیہِ زِ خۄداے کَرِ مےٚ ٹھیٖک، تہٕ کم از کم گژھِ تَس ییٚتہِ کَتھِ ہُنٛد تسلا زِ کر پرٛٮ۪تھ ٹھیٖک کرنہٕ باپتھ پرٛٮ۪تھ کانٛہہ کوٗشِش کرٕ بہٕ، سٮ۪ٹھاہ کوٗشِش ٹھیٖک کرنہٕ خٲطرٕ کرٕ کوٗشِش۔ پٔزۍ پٲٹھۍ کر کوٗشِش۔ آ، یہِ زٲنِتھ زِ کٲنٛسہِ شخصہٕ سٕنٛدِ بجایہِ چھُ اَسہِ خۄدایَس پٮ۪ٹھ بھروسہٕ کوٚرمُت۔ صحیح چھُ۔ تہٕ بیٚیہِ نہٕ کٲنٛسہِ پٮ۪ٹھ پٔزۍ پٲٹھۍ۔ آ، صحیح چھُ، تۄہہِ گژھِ خۄدایَس پٮ۪ٹھ بھروسہٕ آسُن، یُس سُہ لوٗکَن ہیٚکہِ پانہٕ سنٛبھٲلِتھ۔ أسۍ چھِ زانان زِ پرٛٮ۪تھ کٲنٛسہِ چھِ پنٕنۍ پنٕنۍ مرضی۔ زانان چھِو، ییٚلہِ مےٚ کٲنٛسہِ بیٚیِس خٲطرٕ خۄدایَس پٮ۪ٹھ بھروسہٕ کَرٕ تہٕ مےٚ سمجھ یہِ کَتھ، سُہ کَرِ نہٕ تَس صحیح کرنہٕ خٲطرٕ مجبوٗر۔ میون بھروسہٕ چھِ گارنٹی زِ سُہ کَرِ ضروٗر میٲنۍ رٲچھ راوَٹھ، چاہے سُہ کۭژاہٕے لَٹہِ واتنٲوِن اَسہِ زَکھ پٔزۍ پٲٹھۍ، مگر خۄداے چھُ اَسہِ بلراونہٕ خٲطرٕ تیار، ہمیشہِ چھُ اَسہِ بلراونہٕ خٲطرٕ تیار سانہِ خٲطرٕ۔ یہِ چھِ سِنتھیا ایلینوز پٮ۪ٹھٕ۔ حال حالٕے کوٚر مےٚ دۄن بیٚنٮ۪ن ہٕنٛدِ ہُنٛدرٲومٕتۍ رِشتہٕ ٹھیٖک، تہٕ برٛونٛہہ کَنہِ کِتھ پٲٹھۍ ہٮ۪کوکھ یِم یِتھ پٲٹھۍ قٲیِم تھٲوِتھ؟ رِشتہٕ اَکہِ ساتہٕ جُڑنہٕ پتہٕ کَمہِ بَنَن تِم بیٚیہِ مضبوٗط؟ کِتھ کٔنۍ بَنَن تِم مضبوٗط؟ خٲر، ساروی برٛونٛہہ پَزِ یہِ سونٛچُن زِ مسلہٕ شروٗعس کِتھ پٲٹھۍ سَپٕز۔ یہِ چھُ دوٗر کَرُن رِشتَن منٛز۔ یۄس کَتھ مےٚ ہیٚچھمٕژ چھِ، تِم سارے کَتھ یِتھ نہٕ یَتھ پروگرامَس منٛز کرنہٕ، مگر یہِ چھُ سَمجھُن زِ أسۍ سٲری چھِ الگ، آ، سٮ۪ٹھاہ الگ۔ سٮ۪ٹھاہ کال پَتہٕ چھِ مےٚ شخصیَس پٮ۪ٹھ کِتاب پٔرمٕژ۔ پَتہٕ زون مےٚ زِ پرٛٮ۪تھ کٲنٛسہِ چھُ زانَس سۭتۍ سۭتۍ خۄدایَس سۭتۍ عطا کوٚرمُت مِزاز آسان۔ تہٕ پتہٕ چھُ تَمہِ مِزاز مُطٲبِق اِنسان سٕنٛز شخصیت تہِ بنان۔ شخصیتس منٛز چھِ سُہ بدلاو یِوان تہٕ اتھ منٛز ہیٚکہِ سُدھار سپدِتھ۔ کمزوری ہیٚکہِ دوٗر گٔژھِتھ۔ أسۍ ہٮ۪کو طاقت بڑرٲوِتھ۔ مگر مِزازس پٮ۪ٹھ چھُنہٕ کانٛہہ روک۔ پٔزۍ پٲٹھۍ چھُنہٕ مِزازس پٮ۪ٹھ اَسہِ کانٛہہ تہِ روک۔ زانان چھِو، بہٕ چھَس ہمیشہِ صاف صاف کتھ کرن واجیٚنۍ۔ وۄنۍ وَنو بہٕ تۄہہِ یہِ کتھ پٔزۍ پٲٹھۍ صاف صاف۔ مےٚ چھُ ہیٚچھمُت جان سلوٗک کرُن تہٕ لوٗکن ہٕنٛز فِکر کرٕنۍ۔ اگر نہٕ کانٛہہ کینٛہہ کرِ، بہٕ کرٕ پرٛٮ۪تھ ساتہٕ کینٛہہ۔ زانان چھِو، بہٕ چھَس یِژھٕے۔ پٔزۍ پٲٹھۍ، بہٕ چھَس یِژھٕے، بہٕ کرٕ سارنٕے مدد۔ اگر نہٕ کانٛہہ کرِ، متہٕ کٔرتن، مگر بہٕ چھَس یِژھٕے، بہٕ کیٛاہ کرٕ، بہٕ کرٕ ہمیشہِ مدد۔ بہٕ چھَس ہمیشہِ برونٛہہ برونٛہہ آسان۔ تَس پَزِ سَمجھُن زِ دۄشوَے بیٚنہِ کِتھ پٲٹھۍ چھِ الگ۔ یِتھ پٲٹھۍ احترام پَزِ کَرُن تہٕ قدر زانٕنۍ۔ سۄ فرق یۄس لوٗکَن منٛز نہٕ جٲری چھِ گژھان، کیٛازِکہِ وۄنۍ چھُ مےٚ سمجھ یِوان، پٔزۍ پٲٹھۍ چھُم سمجھ یِوان، یوٚدوَے ڈیو میٛانہِ کھۄتہٕ الگ مِزازُک آسہِ ہے نہٕ، تہٕ تیٚلہِ آسہِ ہے مُصیٖبت کھڑا گوٚمُت۔ کیٛازِکہِ کۭژاہ لَٹہِ چھَس بہٕ برٛونٛہہ گژھان نیٖرِتھ تہٕ سُہ چھُ مےٚ لۄتھِ پَکناوان۔ کُنہِ ساتہٕ چھُ سُہ تیز پَکان تہٕ بہٕ چھَس لوٚت کَران۔ بہٕ چھَس کٲنٛسہِ ہٕنٛدۍ تنٛگ یِوان یا کٲنٛسہِ پٮ۪ٹھ آر یِنہٕ کِس موٗڈَس منٛز چھَس نہٕ۔ پَتہٕ چھُ سُہ سبق پَران زِ أسۍ کِتھ پٲٹھۍ چھُ یہِ ہٮ۪کو کٔرِتھ۔ کُنہِ ساتہٕ چھَس بہٕ تَس سۭتۍ تیُتھ ورتاو کَران، مگر اَسہِ چھُ اَکھ أکۍ سٕنٛز فرق۔ پٔزۍ پٲٹھۍ اَسہِ چھِ ضروٗرت اَکھ أکۍ سٕنٛز۔ تہٕ بہٕ چھَس سونٛچان زِ بہٕ دِمہٕ یہِ مشورٕ زِ پننٮ۪ن بیٲژن سۭتۍ ہٕنٛدۍ فرق چھُ احترام گژھِ کرُن۔ أسۍ چھِ سٲری بیش قۭمتی بنُن یژھان تہٕ پننہِ تعریٖف کرٕنۍ یژھان۔ تہٕ زانان چھِو، شاید چھِ کینٛہہ لوٗکھ سٲری غلطی کہِ نظرِ انداز کران، یوٚدوَے أسۍ تِمن قدر کران روزو۔ پٔزۍ پٲٹھۍ اَسہِ پَزِ تِمن قدر کران تہٕ واریاہس کالس احترام کران روزو۔ تِم چھِ پٔزۍ پٲٹھۍ اَسہِ ہمیشہِ، ہمیشہِ، ہمیشہِ احترام کران، ہمیشہِ خٲطرٕ۔ یۄس زَن سارنٕے پٔزۍ پٲٹھۍ اَسہِ چھُ ضروٗرت، سارنٕے چھُ ضروٗرت۔ مےٚ چھُ یقیٖن زِ لوٗکَن سۭتۍ پَکُن چھُ نامُمکِن توٚتام، یوٚتام خۄدایَس صحیح تعلُق آسہِ نہٕ تہٕ تَس نِش آسہِ معٲفی میلان۔ تہٕ یوٚتام تہٕ تۄہہِ پنٛنِس پانَس سۭتۍ روزُن تَگہِ، میون مطلب چھُ، اَسہِ سارنٕے منٛز چھُ کینٛہہ یہِ نہٕ اَسہِ پسنٛد یِوان چھُ، مطلب، مےٚ منٛز تہِ چھُ کینٛہہ، زانان چھِو، سونٛچان ٲسٕس، کاش یہِ آسہِ ہے الگ۔ سُہ اوس الگ ایٖماندٲری سان۔ وۄنۍ چھَس نہٕ بہٕ تہِ کران، تِکیٛازِ بہٕ چھَس وۄنۍ کَتھِ سَنان، زانان چھِ، بہٕ چھَس خۄدایَن بنٲومٕژ تہٕ مےٚ چھِ خٲمی، مگر قوت تہِ چھُم، یَتھ مےٚ کُن ظۄن دیُن چھُ، مگر پنٛنِس خاندارَس یا بیٚیِس کٲنٛسہِ سۭتۍ پَکنہٕ برٛونٛہہ چھُ مےٚ پنٛنہِ پانُک ساتھ دیُن۔ میٛٲنۍ کِنۍ چھُ یہِ سانٮ۪ن ناظریٖنَن خٲطرٕ سٮ۪ٹھاہ ضروٗری زانُن زِ تِم سمجھن اَمہِ برٛونٛہہ زِ تِم کرن کٲنٛسہِ سۭتۍ رِشتہٕ بناونٕچ شروٗعات۔ تۄہہِ پیٚیہِ زانُن زِ خۄدایَس سۭتۍ میٛٲنۍ تعلُقات ٹھیٖک تہٕ نمبر 2، مےٚ سۭتۍ چھُ میون تعلُق ٹھیٖک۔ پٔزۍ پٲٹھۍ، یوٚدوَے تُہۍ پانَس ناکاران چھِو یا شاید چھِو نہٕ پرٛٮ۪تھ ساتہٕ پانَس ختاوار سمجھان، تہٕ یہِ کٔرِو تیٚلہِ تُہۍ پانہٕ ظٲہِر دوٚیمٮ۪ن برٛونٛہہ کنہِ شرارتٕچ شکلہِ منٛز۔ اَوٕ کِنۍ چھُ یہِ اہم۔ خٲر، یہِ سوال چھُ ہنا اَمہِ طریٖقُک۔ یہِ چھُ آسٹریا پٮ۪ٹھٕ مایکل، یہِ چھُ لیکھان، اکھ مسلہٕ چھُ، او معٲفی دیٖزیو، یہِ چھِ مِکیلیا، تہٕ یہِ چھُ اَوٕ کِنۍ ضروٗری زِ یہِ چھُ أمۍ سٕنٛدِ خانٛدرَس منٛز۔ تہٕ مِکیلیا چھِ پرٛژھان، میون مسلہٕ چھُ میٛانہِ مِزازٕچ فقط میٛٲنِس خانٛدرَس سۭتۍ تہٕ خانٛدارَس سۭتۍ زِندگی ہٕنٛدٮ۪ن کینٛژَن مُدَن مُتعلق، تہٕ بہٕ کِتھ روزٕ تِمَن تنٛگ یِوَن والٮ۪ن پرٛژھن وقتہٕ پُرسکوٗن، ییٚلہِ سُہ کینٛہہ وَنان چھُ۔ خٲر، بہٕ چھَس سونٛچان زِ دُعا منٛگان منٛگان سونٛچ بہٕ خۄدایَس سۭتۍ سۭتۍ زِ مسلُک جڑ کیٛاہ چھُ۔ کیٛاہ یہِ چھا فقط پننِس خانٛدارَس یوت پٮ۪ٹھ ناراض گژھُن، کُنہِ پرٛٲنِس زخمَس ما أمِس کرٛول ووٚتھمُت؟ شاید چھُ کیٛاہ تام یُس زَن أنٛزراوُن پَزِ، مگر ہٮ۪کوکھ نہٕ أنٛزرٲوِتھ۔ زانان چھِو، مےٚ پیوٚو پَنُن زانُن زِ ییٚلہِ بہٕ پننِس مٲلِس ہِوۍ شخصَس نزدیٖک ٲسٕس آسان تہٕ بہٕ ٲسٕس پَنُن سورُے شرارت تَس پٮ۪ٹھ کَڑان۔ زانان چھِو، شرارتُک نتیٖجہٕ نِپٹُن چھُ ٹھیٖک، مگر شرارتہٕ کِس موٗلس تام واتُن ورٲے چھُنہٕ تَمہِ نِش پوٚت ہیوٚن مُمکِن۔ پٔزۍ پٲٹھۍ، اَسہِ پیٚیہِ تَمہِ کِس موٗلس تام واتُن، أسۍ ہٮ۪کو نہٕ پوٚت ہٮ۪تھ۔ أسۍ ہٮ۪کو پنُن پان کَژھِ رٔٹِتھ۔ زانان چھِو، شرارت اوس تسُنٛد بیوقوٗفی ہُنٛد نتیٖجہٕ، تہٕ یِتھ پٲٹھۍ گوٚو مسلہٕ بڑان گژھان۔ تہٕ زانان چھِ، أسۍ ہٮ۪کو پنُن پان کَژھِ رٔٹِتھ، پانس سۭتۍ سمجھدٲری ہٕنٛز کتھ کٔرِتھ، تہٕ ناراض گژھٕنۍ چھِ ناسمجھی ہٕنٛز کتھ۔ میون دِل چھُ مانان زِ یوٚدوَے أسۍ یہِ مسلہٕ أنٛزراوُن چھِ یژھان، تہٕ تیٚلہِ چھِ اَسہِ اَمیُک موٗل ژھانٛڈٕنۍ۔ پٔزۍ پٲٹھۍ، اَسہِ چھُ مسلہٕ أنٛزراونہٕ خٲطرٕ اَمیُک موٗل ژھانٛڈٕنۍ۔ اَسہِ پَزِ اَمیُک موٗل ہمیشہِ خٲطرٕ ژھانٛڈُن۔ مےٚ چھُ یہِ ہیوٚچھمُت، بہٕ چھَس دِلَس منٛز یہِ سونٛچان کہِ اَمیُک موٗل ژھٲنٛڈِو یہِ مسلہٕ أنٛزراونہٕ باپتھ ہمیشہِ خٲطرٕ۔ زبر صلاح چھُ۔ خٲر، یہِ چھِ برینڈا اِلینس پٮ۪ٹھ سوال چھُ۔ سۄ چھِ لیکھان، یِمو رِشتو کِنۍ کَتھ باتھ کرنَس منٛز رُکاوٹ یِوان چھِ، سۄ کَتھ باتھ کِتھ پٲٹھۍ ہٮ۪کو أسۍ دُبارٕ شروٗع کٔرِتھ؟ بُتھِ لگہِ ورٲے تہٕ شرارتہٕ روٚس کِتھ کٔنۍ ہٮ۪کو أسۍ یہِ کٔرِتھ؟ تہٕ بالکل شرارتہٕ ورٲے تہٕ بُتھِ لگنہٕ ورٲے۔ خٲر، یۄس اکھ کتھ مےٚ ہیٚچھمٕژ چھِ، کٲنٛسہِ بیٚیِس اِنسانس سۭتۍ کتھ کرنہٕ برٛونٛہہ یا شرارت آسہِ فوراً کھسان، تہٕ تیٚلہِ ٲسٕس بہٕ گۄڈٕ خۄداے سٕنٛز عبادت کران تہٕ ٲسٕس ونان زِ مےٚ ہاو تہٕ صحیح وتھ۔ پٔزۍ پٲٹھۍ کتھ کرنہٕ خٲطرٕ چھُ صحیح وتھ ہاوُتھ آسُن سٮ۪ٹھاہ ضروٗری، کیازِکہِ یوٚدوَے کانٛہہ گۄڈٕ تھوٚکمُت آسہِ تہٕ بیٚیِس آسہِ بیٛاکھ کانٛہہ مسلہٕ أنٛزرُن یا آسہِ بۄچھِ ہوٚت، میون مطلب چھُ، بہٕ کیٛاہ ونو تۄہہِ، میون مطلب کیٛاہ چھُ، کانٛہہ آسہِ تھوٚکمُت تہٕ مطلب کٲنٛسہِ سۭتۍ کتھ کرنہٕ خٲطرٕ چھُ صحیح۔ میون مطلب چھُ کتھ کرٕنۍ صحیح وقتہٕ ژار کرُن۔ کتھ کران گژھِ خیال تھاوٕنۍ زِ کتھ کرنہٕ خٲطرٕ یوت نہٕ بلکہِ گژھِ بوزنہٕ خٲطرٕ تہِ تیار روزُن۔ مےٚ چھُ یاد اکہِ لٹہِ ووٚن ڈیون، أسۍ چھِنہٕ کتھ کران، تہٕ پتہٕ ووٚنُن، ژٕ چھکھ پوٚز ونان، کتھ چھِنہٕ سپدان۔ ژےٚ ووٚنُتھ تہٕ مےٚ بوٗز۔ چٲنۍ کِنۍ گوٚو یہِ کتھ کرٕنۍ۔ ڈیوس سۭتۍ گُزٲر زندگی ہُنٛد اکھ عرصہٕ اکھ، ییٚلہِ أسۍ باسیو زِ أسۍ چھِنہٕ کتھ ہٮ۪کان کٔرِتھ، تہٕ پتہٕ لوٚگ مےٚ پتہ زِ میون مسلہٕ کیٛاہ چھُ۔ میانہِ زندگی ہٕنٛدِس جڑس منٛز اوس نکار، تہٕ تیٚلہِ اوس مےٚ یہِ باسان زِ یوٚدوَے ڈیو تہٕ بہٕ آسہٕ ہا نہٕ کینٛہہ کتھ کران، سُہ اوس نہٕ اتفاق کران۔ پتہٕ اوس مےٚ تسُنٛد سونٛچ بدلاوُن پٮ۪وان۔ میٲنۍ کتھ ٲس نہٕ سُہ مانان، باسان اوس زِ سُہ چھُ انکار کران۔ بہٕ کیٛاہ چھَس ونان؟ مےٚ اوس نہٕ یہِ پننہِ ذہنہٕ نِش الگ تگان کرُن، مگر سُہ اوس نہٕ میٲنۍ پٲٹھۍ سونٛچان تہٕ مےٚ اوس باسان زِ سُہ اوس ونان گژھان، مےٚ ٲس آزٲدی آسٕنۍ پنٕنۍ راے قٲیِم کرنہٕ باپتھ۔ بہٕ ٲسٕس ونان، بہٕ چھَس زانان۔ پتہٕ ٲسٕس کوٗشِش کران تسٕنٛز سونٛچ بدلنٕچ۔ تہٕ تتہِ نَس آو بوٚڑ اکھ موقعہٕ، کیازِکہِ مےٚ زون زِ میٲنۍ راے چھِ پننہِ جایہِ، بہٕ کۄس چھَس۔ یہِ چھِ دوٚیِم کتھ، ڈیو چھُنہٕ میٲنۍ بہاں کتھ مانان۔ مگر توتہِ چھُ تس میون لول بس۔ بہٕ چھَس یِہے، سانہِ رایہِ چھُ ہُنٛد فرق آسان۔ تہٕ پرٛٮ۪تھ کٲنٛسہِ چھُ پنٕنۍ تہِ رایہِ ہُنٛد حق، مگر تُہۍ ہیٚکِو نہٕ کٲنٛسہِ ہٕنٛز سونٛچ تہِ پننی ہیوٗ بنٲوِتھ۔ تہٕ میٲنۍ راے چھِ تسُنٛد احترام، دوٚیِم سٕنٛز کتھ بوزنہٕ خٲطرٕ گژھُن تہٕ بوزنہٕ وِزِ تٔمۍ سُنٛد کتھ قدر کرٕنۍ، تس یہِ باس دیُن زِ تس چھُ حق سانہِ کھۄتہٕ الگ سونٛچنُک۔ گۄڈٕ گٔے عبادت کرٕنۍ، پننِس وقتٕچ ژار کرُن تہٕ بھروسہٕ تھاوُن زِ پٔزۍ پٲٹھۍ خۄداے سنبھالہِ سورُے۔ کوٗتاہ تہِ مُشکِل گٔژھتن، تہٕ کتھ کران روزُن چھِ زبر رِشتن ہٕنٛز کُنٛز ہمیشہٕ۔ آ، روٗبروٗ سپدن ورٲے چھنہٕ کتھ سپدان۔ تہٕ کینٛژن لوٗکن خٲطرٕ چھُ مُقابلہٕ کرُن ضروٗری۔ کٲنٛسہِ سۭتۍ چھُ یہِ آسٲنی سان سپدان پٔزۍ پٲٹھۍ۔ تہٕ بہٕ چھَس ونان، یہِ چھُ آسٲنی سان سپدان۔ بہٕ چھَس عبادت کٔرِتھ انتظار کران۔ تہٕ مےٚ پیوٚو صحیح وقت تہٕ خۄدایَس دٔسۍ دِل مضبوٗط کرنُک انتظار کرُن ہیٚچھُن۔ کٲنٛسہِ چھِ یِژھ نفرت زِ تِمن چھُ خۄداے سٕنٛدِ دٔسۍ دِنہٕ آمُت وقت تہِ مٔشِتھ گژھان۔ تہٕ پتہٕ چھِ تِم پننہِ وقتہٕ مُطٲبِق پکان تہٕ باسان چھُ زِ تس چھِ ہیٚچھنٕچ ضروٗرت۔ ٹھیٖک چھُ، یہِ سوال چھُ پیٹ سُنٛد، گوڈسن ویلیج، ورجینیا پٮ۪ٹھٕ آمُت۔ کتھ جایہِ پٮ۪ٹھ وٲتِتھ ونہِ أسۍ زِ وۄنۍ ہٮ۪کہِ نہٕ رِشتہٕ ٹھیٖک سپدِتھ، وۄنۍ چھُ بہتر ییٚتہِ نیرُن؟ پٔزۍ پٲٹھۍ۔ خٲر، میٲنۍ کِنۍ گژھِ خۄدایَس تہِ ہاوُن۔ مےٚ چھُنہٕ باسان زِ کانٛہہ ہیٚکہِ اَمیُک ABC ؤنِتھ۔ کینٛہہ رِشتہٕ چھِ یِم زَن بناوٕنۍ مُشکِل چھِ۔ معٲفی دِنۍ، مشورٕ یژھُن تہٕ برٛونٛہہ پکو۔ معاف کرنُک مطلب گوٚو نہٕ بناوُن۔ مےٚ چھُ پننہِ زندگی ہٕنٛدٮ۪ن کینٛژن حالاتن منٛز پٔتمٮ۪ن 5 ؤرین منٛز ہیٚچھمُت زِ زندگی منٛز چھُ پرٛٮ۪تھ کٲنٛسہِ اکھ موسم، خانٛدر ورٲے تہٕ کینٛہہ رِشتہٕ، مگر کمال چھُ میانہِ زندگی منٛز آیہِ یِتھۍ لوٗکھ تہٕ تیٚلہِ سوٗنٛچ مےٚ ییٚتہِ تیٚلہِ میانہِ زندگی منٛز ٲسۍ۔ بہٕ چھَس دوستن مددگارن ہٕنٛز کتھ کران تہٕ تِمن اوس باسان زِ تِم روزن پرٛٮ۪تھ ساتہٕ سۭتۍ سۭتۍ روزن، کرٕ اَسہِ کتھ، مگر تِم دٔرۍ نہٕ کینٛہہ۔ موسم گوٚو ختم تہٕ پتہٕ چھُ سمجھ یِوان، تِہُنٛد قدر چھِ أسۍ کران تہٕ تتھ وقتس چھُ قدر، پٔزۍ پٲٹھۍ تتھ وقتس چھُ قدر آسان، مگر تِم چھِنہٕ وۄنۍ تتہِ۔ یہِ تہِ چھَنہٕ کتھ، مےٚ چھُ سورُے یاد، پٔزۍ پٲٹھۍ چھُ مےٚ سورُے یاد، مگر بہٕ چھَس نہٕ وۄنۍ ہٮ۪وان سُہ رِشتہٕ بٔڑراوُن، پٔزۍ پٲٹھۍ چھَس نہٕ سُہ رِشتہٕ بٔڑرٲوِتھ ہٮ۪کان۔ پرٛٮ۪تھ ساتہٕ چھُ، کیٛازِکہِ وۄنۍ چھِنہٕ تِم تَتہِ، پٔزۍ پٲٹھۍ چھِنہٕ تَتہِ، مگر تِم چھِ تٔتی۔ پرٛٮ۪تھ ساتہٕ بَناوُن چھُنہٕ مُمکِن۔ واریاہ لَٹہِ چھُنہٕ کانٛہہ پنٛنہِ حِصہٕ پوٗرٕ کَران۔ زانان چھِو زِ کٔژِ لَٹہِ چھُنہٕ خۄداے تہِ یَژھان زِ تُہۍ روٗزِو اَتھ سۭتۍ، سُہ چھُ یَژھان زِ تُہۍ گٔژھِو برٛونٛہہ پَکٕنۍ۔ آ، رِشتَن منٛز چھُنہٕ کانٛہہ خطرٕ۔ پٔزۍ پٲٹھۍ چھُنہٕ کانٛہہ خطرٕ۔ اگر سُہ شخص آسہِ تۄہہِ بیٚیہِ تہٕ بیٚیہِ، بیٚیہِ تہٕ بیٚیہِ تۄہہِ زکھ واتناوان، تہٕ مےٚ چھُنہٕ یہِ باسان خۄداے یژھِ زِ تُہۍ گٔژھِو تَس سۭتۍ برٛونٛہہ پَکٕنۍ۔ لوٗکھ کوٗتاہ تکلیٖف ہٮ۪کَن اَسہِ دِتھ؟ پَنُن وَندٕ بچاونہٕ خٲطرٕ چھُ رَژھ کھنٛڈ چالٲکی ہٕنٛز ضروٗرت۔ مگر خۄداے چھُ کمال تہِ ہاوان۔ آ، پٔزۍ پٲٹھۍ۔ کۭژاہ لَٹہِ چھِ ضروٗرت وۄمید ہٕنٛز تہِ؟ تہٕ یہِ چھُ اکھ بوٚڑ سوال تہٕ اَمیُک جواب تہِ شاید بوٚڑ۔ مگر ماریا چھِ زانُن یژھان، خۄدایَس سۭتۍ پنٕنۍ تعلقات کِتھ پٲٹھۍ ہٮ۪کو سُدٲرِتھ أسۍ؟ خٲر، خۄدا چھُ پرٛٮ۪تھ ساتہٕ سُدھار یژھان تہٕ اَمہِ خٲطرٕ چھُنہٕ وۄنۍ کَرنُے کینٛہہ۔ تۄہہِ چھُ خۄدایَس پان پُشرُن۔ تُہٕنٛدِ زٮ۪نہٕ وقتہٕ اوس تَس پَے زِ تُہۍ کم غلطی چھِو کرن وٲلۍ تہٕ سُہ چھُ معاف کرنہٕ باپتھ تیار۔ ہمیشہِ چھُ معاف کرنہٕ باپتھ تیار۔ ییٚلہِ عیسیٰ کرٛوٗسَس پٮ۪ٹھ کھوٚت تہٕ تٔمۍ چُکوو معٲفی۔ تۄہہِ چھُ تَس رجوع سپدِتھ وَنُن، معٲفی دیٖزیو۔ تَتہِ سپدِ تۄہہِ احساس زِ کانٛہہ تہِ گۄناہ چھُنہٕ تیُتھ یُس نہٕ خۄداے معاف کرِ پٔزۍ پٲٹھۍ۔ تیُتھ کانٛہہ سون کھڑ چھُنہٕ یَتھ منٛز تۄہہِ خۄداے نٮ۪بر کڑِ نہٕ۔ شروٗعات خٲطرٕ گوٚو نہٕ ژیر کینٛہہ، بلکہِ غلطی چھَو نہٕ تۄہہِ کَرِمٕژ، واریاہ غلطی چھَو کَرِمٕژ۔ یوٚدوَے تُہۍ خۄدایہِ سۭتۍ تعلقات سُدھارٕنۍ چھِو، تہٕ تۄہہِ میلہِ تَمہِ ساتہٕ سُہ موقعہٕ، تۄہہِ پیٚیہِ نہٕ بیٚیہِ اِنتظار کَرُن۔ بس تۄہہِ چھُ خۄدایَس معٲفی منٛگٕنۍ زِ سُہ کَرِ تۄہہِ پٮ۪ٹھ رحم، تُہٕنٛدِ خٲطرٕ کَرِ اکھ نٔو شروٗعات تہٕ دِیہِ ہدایت کَرِ زِ تُہۍ کِتھ پٲٹھۍ روٗزِو صحیح۔ تہٕ یُتھ نہٕ تُہۍ بیٚیہِ تہٕ بیٚیہِ أکسٕے دۄباوَس منٛز گٔژھِو۔ دُنیاہَس منٛز چھِ ساروی کھۄتہٕ آسان کٲم خۄدایَس سۭتۍ جُڑُن۔ زانان چھِو، أسۍ چھِ پرٛٮ۪تھ ساتہٕ کماونَس لایق مٔلۍ ہٮ۪نَس تہٕ ٹھیٖک پٲٹھۍ روزنَس منٛز کوٗشِش کران روزان، تہٕ اَتھ چھُنہٕ خۄدایہِ سۭتۍ رحم و کرمَس سۭتۍ کانٛہہ لین دین۔ أسۍ ہٮ۪کو نہٕ زانٛہہ تہِ خۄداے سُنٛد رحم و کرمَس لایق بٔنِتھ، تہٕ یا چھِ اَسہِ حلیٖمی خۄدایَس نِش چھُ سُہ آمُت۔ دُنیا کِس ساروی کھۄتہٕ بٔڑِس مُصیٖبتَس منٛز چھُ سُہ ہٮ۪نہٕ آمُت۔ میون خط چھُنہٕ معٲفی لایق۔ معلوٗم چھُم نہٕ زِ تُہۍ کِتھ پٲٹھۍ کٔرِو سُہ معاف۔ تُہٕنٛدِس لفظس چھُ مےٚ یقیٖن۔ ییٚمے وقتہٕ چھُ مےٚ، یُس بہٕ پرٛاونہٕ آمُت چھُس۔ پرٛاونُک مطلب گوٚو کوٗشِش تہٕ جدوجہد ذٔریعہٕ حٲصِل کرُن۔ پرٛاوُن گوٚو کشکول بنُن تہٕ رٹُن یہِ کینٛژھا عنایت سپدِ۔ تہٕ یہِ گژھِ نہٕ سٲنۍ ذِمہٕ دٲری یِنۍ ماننہٕ۔ یہِ چھَنہٕ سٲنۍ کٲم، یہِ چھِ خۄداے سٕنٛز۔ یہِ کرُن اوس، تٔمۍ کوٚر، تٔمۍ دِژ اَسہِ اکھ نٔو شروٗعات، اکھ نوٚو موقعہٕ تہٕ پوٗرٕ پٲٹھۍ معٲفی ہُنٛد خٲرات دیُت تٔمۍ اَسہِ۔ آ، شُکریہ۔ خٲر، وۄمید چھِ یہِ زِ تۄہہِ بوٗزوٕ تہٕ یہِ کَرِ پننہِ رِشتہٕ پنٕنۍ ژینوٕنۍ سۭتۍ نپٹاونَس منٛز۔ أسۍ کرو تُہنٛدِ ضروٗرت خٲطرٕ دُعا تہٕ مےٚ نِش چھِ ییٚتٮ۪ن دُعا منٛگنہٕ خٲطرٕ سٮ۪ٹھاہ درخواست، یِم چھِ نُمٲیندگی کران تِمن ساسہٕ بٔدٮ۪ن التجا، یِم زن ییٚتٮ۪تھ اَسہِ میجمٕتۍ چھِ، تہٕ بہٕ چھَس بس تِمو منٛز ترٛٮ۪ن دۄن ہاونہٕ خٲطرٕ زِ لوٗکن کوٗتاہ سٮ۪ٹھاہ زیادٕ تکلیٖف چھُ زندگی منٛز۔ تہٕ جان پٲغام تہٕ بوٗزِو یہِ، ییٚلہِ تُہۍ عبادت چھِو شروٗع کران تہٕ خۄداے چھُ مداخلت کٔرِتھ تبدیٖلی اَنان۔ عبادت منٛز چھُ قوت۔ اکھ أکۍ سٕنٛز باپتھ دُعا منٛگٕنۍ چھِ سٮ۪ٹھاہ ضروٗری۔ تہٕ اَکہِ دۄہ ییٚلہِ أسۍ اِکوَٹہٕ سامان چھِ تہٕ اِکوَٹہٕ چھِ عبادت کران تہٕ بھروسہٕ تھٲیِو زِ حٲران کرن والٮ۪ن چیٖز چھِ سپدان، پٔزۍ پٲٹھۍ چھِ حٲران کرن وٲلۍ چیٖز سپدان۔ مُقدس کِتاب چھِ وَنان، یعقوب زبردست عبادت کرنہٕ سۭتۍ ہیٚکہِ کینٛہہ تہِ صحیح مُمکِن سپدِتھ۔ عیسیٰ سٕنٛدِ خوٗنہٕ دٔسۍ چھِ أسۍ خۄدایَس سۭتۍ کھڑا۔ از ہیٚکو أسۍ برٛونٛہہ کُن یِتھ تہٕ مذہبی مرد تہٕ زنانہِ ہٕنٛدۍ پٲٹھۍ عبادت کٔرِتھ۔ تُہۍ تہِ کٔرِو مےٚ سۭتۍ دُعا۔ دُعا منٛگنہٕ سۭتۍ چھِ حٲران کرن وٲلۍ چیٖز سپدان مُمکِن تہٕ حالات چھِ بدلِتھ ہٮ۪کان۔ میٲنِس نٔوِس میکسہٕ سٕنٛدِ باپتھ کٔرِو دُعا۔ تس سٕنٛدِ باپتھ کٔرِو۔ دِلس منٛز چھُ ناکار چھٔپِتھ دِتھ بِہِتھ۔ تٔمۍ سٕنٛدِ مٲلۍ کٔر نہٕ زانٛہہ تہِ تس سٕنٛدِ زندگی ہُنٛد حصہٕ پٔزۍ پٲٹھۍ بننٕچ کوٗشِش۔ دُعاہس منٛگان یہِ سپدٕنۍ۔ تسُنٛد تکلیٖف وٕچھِتھ چھُ دِلس گژھان کھنٛجہِ۔ پٔزۍ پٲٹھۍ چھِ کھنٛجہِ گژھان دِلس تسُنٛد تکلیٖف وٕچھِتھ۔ مٲلِس ماجہِ خٲطرٕ کوٗتاہ مُشکِل چھُ پننِس اولاد سُنٛد تکلیٖف وٕچھُن۔ پٔزۍ پٲٹھۍ چھُ سٮ۪ٹھاہ مُشکِل۔ خۄداے چھُ پرٛٮ۪تھ کانٛہہ کٔمی پوٗرٕ کران۔ سُہ چھُ ہر کانٛہہ کٔمی پوٗرٕ کران۔ یاد تھٲیِو، خۄدایَس نِش چھُ پرٛٮ۪تھ کینٛہہ مُمکِن۔ خۄداے چھُ اَسہِ سۭتۍ سۭتۍ، سورُے چھُ سُہ اَسہِ سۭتۍ سۭتۍ۔ اَوٕ کِنۍ چھَنہٕ ناوۄمیدگی زانٛہہ تہِ اَسہِ۔ میٛٲنۍ 20 ؤرِش کوٗر چھِ جدوجہد کران۔ سۄ نہ چھِ مٲلِس سۭتۍ تہٕ نہ چھِ مےٚ سۭتۍ کَتھ کران۔ زٕہٕنۍ چھَنہٕ سۄ مےٚ سۭتۍ تہٕ میٛٲنِس مٲلِس ماجہِ سۭتۍ کَتھ کران۔ سون گَرٕ چھُ پٔزۍ پٲٹھۍ بنیومُت اَکھ لڑایہِ ہُنٛد مٲدان۔ 6 رٮ۪تھ ووت یِتھ پٲٹھۍ تہٕ یہِ چھُنہٕ پٔزۍ پٲٹھۍ برداشت گژھان۔ سمجھ چھُنہٕ یِوان زِ کیٛاہ کرو۔ أسۍ چھِ سکوٗن یژھان۔ خٲر، دُعا دٲسۍ کٔرِو، دُعا مٔنٛگِو، دٮ۪و خۄداے ہاوِ تِمن پنٕنۍ وَتھ۔ کُنہِ ساتہٕ چھُ رہبری کران تہٕ کُنہِ ساتہٕ چھُنہٕ سُہ کِہیٖنۍ کرنہٕ خٲطرٕ تہِ وَنان تہٕ پانے سورُے کینٛہہ کران، مگر اَسہِ چھُ تسُنٛد بوزُن پٮ۪وان۔ بیٛاکھ اکھ میون خاندار چھُ پٔزۍ پٲٹھۍ، بچاوُن محبت چھُنہٕ سپدان، سُہ چھُ ماچھ بھروسہٕ سۭتۍ راوراوان۔ مےٚ چھُ پنُن خاندار واپس، خۄدایس منٛگان چھَس بہٕ، سُہ میلِن مےٚ واپس زِ بہٕ گژھٕ تس لایق خاندارِنۍ بنٕنۍ، مگر بہٕ چھَس پریشان تہٕ تکلیفس منٛز تہِ۔ ایماندٲری سان ونو زِ یہِ چھُ زندگی منٛز تفریقٕچ نُمٲیندگی کران۔ زانان چھِو، أسۍ چھِ سٮ۪ٹھاہ لُکھ پروگرام وٕچھان۔ خۄداے چھُ ژےٚ نِش عیسیٰ سٕنٛدِ ناوٕ یِوان۔ خۄداے چون شُکریہ زِ ژٕ چھُکھ دُعا کران، از بوزان تہٕ سٲنۍ ضروٗرت پوٗرٕ کران۔ پٔزۍ پٲٹھۍ، ژٕ چھُکھ سٲنۍ دُعا پوٗرٕ کران تہٕ بوزان چھُکھ۔ عیسیٰ سٕنٛدِ ناوس پوٗرٕ یقیٖن۔ پوٗرٕ چھُ اَسہِ ژےٚ پٮ۪ٹھ یقیٖن، عیسیٰ سٕنٛدِس ناوس پٮ۪ٹھ۔ سٮ۪ٹھاہ بھروسہٕ چھُ چون، ژےٚ چھے پتہ اَسہِ چھِ چٲنۍ ضروٗرت، ژٕ روز سانہِ خٲطرٕ۔ بہٕ چھسے ژےٚ منٛگان، سٲنۍ دُعا کر قبوٗل تہٕ سٲنۍ ضروٗرت کر پوٗرٕ۔ پٔزۍ پٲٹھۍ، عیسیٰ سٕنٛدِس ناوس پٮ۪ٹھ کر سٲرٕے سٲنۍ دُعا پوٗرٕ۔ دُعا چھِ کران زِ چانہِ رحم و کرمہٕ سۭتۍ بدلاو تہٕ چانہِ ساری حالات۔ دُعا چھِ منٛگان زِ خۄداے، چانہِ رحم و کرمہٕ سۭتۍ کرکھ ژٕ اسہِ زیادٕ زیادٕ قوت تہٕ رحم عطا اسہِ پٮ۪ٹھ، تہٕ بیٚیہِ زیادٕ زیادٕ ہٮ۪کتھ تہٕ ہمت تِمن لوٗکن یِمن پانہٕ دُعا چھِ سوٗزمٕژ، تہٕ تِمن ونکھ زِ تِمن کیٛاہ چھُ کرُن، پٔزۍ پٲٹھۍ کیٛاہ تہٕ کیٛاہ چھُکھ نہٕ کرُن، تہٕ بیٚیہِ تِمن کینٛژس کالس برداشت تہِ کرُن۔ بہٕ چھَس دُعا کران زِ کرنہٕ خٲطرٕ کر تِمن رحم، پٔزۍ پٲٹھۍ کر تِمن پٮ۪ٹھ رحم۔ تُہُنٛد شُکریہ خۄداے۔ ؤنِو وۄنۍ زِ خۄداے چھُ اَسہِ سۭتۍ پرٛٮ۪تھ ساتہٕ، اَسہِ چون ضروٗرت خۄداے، عیسیٰ سٕنٛدِس ناوس پٮ۪ٹھ۔ آمیٖن۔ آمیٖن۔ وۄنۍ ؤنِو زِ خۄداے چھُ اَسہِ اَتھٕ روٚٹ کرن وول پرٛٮ۪تھ ساتہٕ، چاہے سُہ شُرۍ معاملس منٛز ٲسۍتن یا خانٛدرُک ٲسۍ۔ ؤنِو خۄداے، بچاے میٲنِس خانٛدرس۔ یِمن ؤنِو زِ شُرۍ سٕنٛدِ خٲطرٕ چھَم نہٕ کانٛہہ تہِ وۄمید۔ ؤنِو خۄداے چھُ نیٚچوِس سٲنِس نظر تھٲوِتھ۔ دُعا منٛگنہٕ پتہٕ ؤنِو خۄداے چھُ وٕچھان اَسہِ، چھُ زانان زِ سُہ چھُنہٕ سانہِ ٹایم ٹیبل مُطٲبِق کٲم کران، فقط اَسہِ چھُنہٕ کانٛہہ بدلاو محسوٗس سپدان۔ اَمیُک چھُنہٕ یہِ مطلب زِ خۄداے کیٛاہ چھُنہٕ کٲم کران۔ پٔزۍ پٲٹھۍ چھُنہٕ اَمیُک مطلب سُہ چھُنہٕ کٲم کران۔ تُہۍ ؤنِو خۄداے چھُ سانہِ باپتھ کٲم کران۔ خۄداے سٕنٛدِ دۄیہِ خٲر ٲسِن میانہِ خٲطرٕ بٔرۍزیو دُعا، بہٕ تہِ کرٕ تُہنٛدِ باپتھ دُعا۔ تُہۍ چھِو اَسہِ جویس مایر منسٹری منٛز واریاہ ٹٲٹھۍ، یوٗتاہ تۄہہِ سوٗنٛچمُت تہِ آسِوٕ نہٕ۔ أسۍ چھِ تُہُنٛد تہٕ تُہنٛدٮ۪ن دوستن ہُنٛد شُکر گُزار۔ تۄہہِ کٔروٕ یہِ منسٹری سٲرسٕے دُنیاہَس منٛز مشہوٗر تہٕ یہِ منسٹری گٔے کامیاب۔ أسۍ چھِ یِکہٕ وٹہٕ فاقہٕ ہیتن کھٮ۪ن دِوان تہٕ غریٖبن پلو دِوان تہٕ عیسیٰ سُنٛد یہِ اُپدیش دُنیاہَس تام واتناوان۔ مہربٲنی کٔرِتھ کٔرِو تُہۍ رابطہٕ قٲیِم یا گٔژھِو jmmindia.org یَس پٮ۪ٹھ أزۍ اَسہِ سۭتۍ پنٕنۍ دُعا بٲگراونہٕ باپتھ، بیٚیہِ سانٮ۪ن بیٚین ذٔریعن مُتعلق زاننہٕ باپتھ۔ وٕچھِو سانہِ کانفرنسہِ ہُنٛد شیڈول تہٕ یِیِو اَسہِ سۭتۍ پارٹنر بٔنِتھ، تِکیازِ أسۍ چھِ سٲرسٕے دُنیاہَس منٛز عیسیٰ سُنٛد محبت۔